مالیہ اگر ژے استداد چھے اگر ژے طاقت چھ ژے نیچوس نکاح کرت کور چھس نہ کی امک ملزم کس ون اگر نیچو چھ تھاو ریلیشن پچھا نیچوس غلطی ون ترہ وور ووٹ گس کوت ووٹ دیا کن شوئی امس چھ نہ خواہشات بچیرس یہ چھ نہ انسان یہ کہ جانور چھ اگر کور وس کنتر ورش ون چھ نہ گھرس من نکھوک پرسانے ظالم کس ایز دوپ نیچوس یوتام وقت جے کے ایس ایس بی توتام وقت خاندر یوتام تو فورتھ کلاس توتام وقت خاندر اترک چھنا آئنی کئی امی بچیر چور پاس ایگزام دی یپا دیتم سیلس یہ پاگل گو ون کیا کر ون کرس خاندر تو ایتی او یا چھ خاندر برکت کیا پتہ چونس نیچوس ما چھ خاندرس مزی رزق چھ پت تک چھ پتہ پے رزق بند کرو کنتر ورش کو کوٹ چھ مالس گھرس مز امی ذمہ دار کس اچھا کوٹ ذمہ دار ون اگر کور پگہ غلط کام کر یہ کور غلطی کی مالس غلطی تھی کی سمجھو تھی سوری باہر کھڑا نیچو کور دت حصہ مال یہ مالس غلطی کی کور غلطی ون اگر یہ کور پگہ آچار عدالتن من بچن یہ کور غلطی کی مالس غلطی تو وبل والے دائیں احسان ات کر کہین انکار مگر اکل سوچو مالیا تھی تو تہ پہ کس ذمہ داری تھی تہ کس گاڑی پن بچن کر ڈرگس چیت اب کیا کر سگریٹ تھی وچو ساری مجھ زنا گسان مجھ ڈرگس گسان مجھ بہی گسان امیک سوری نتیج وچو تھی ات سوری نتیج نیران لاسٹس مالس ماج ہندس گائڈنس پہ مول موج کس تربیت پنس نیچوس کر اگر ٹھیک نیچوس آج دہ وہ یہ صبح دہ بجے تک شنگ ٹھیک لگو تھا زن لوٹ ٹاس امس نیچوس پہ نماز پڑھ لگو کس مول یل کہ زن بے نماز ات بت کھین چھ نجاست کھو بتر پوجو وچو مالو پنن نیٹ والن صبح آن دن ٹھول نماز دس وقت نیم کیا کر صبح تھک سیٹ ٹھول تو تیار کوچنگ گھس لڑکہ اچھا پرواہ کی گھن کوچنگ تہ مگر اکہ لٹ سوچا یہ کمہ خاطر پڑھو اکہ لٹ سوچا اگر پگہ مول دنیا مز نیر نیچو نیری قبرستان مت اینسٹائن ست کن اتس نیوٹن اگر مالو تھی سوچو سوری بہت تک نیچو بہت تک فرزن اگر تہ مز پگہ کھانا قبر من پہ نیچو حیات اگر نیچو فزکس پڑم کیمسٹری پڑم پڑھ ماشاء اللہ مبارک چھس پگہ اگر قبرستان کن درا ٹھیک تک نیوٹن اینسٹائن تیو ست قرآن اگر چانس نیچوس سورہ یاسین یاد آس تی پڑھیا یل وی یاد آس ثہ کیا پڑھی تو دپان بہت تمس مالس سہیا زیادہ بد قسمت یمس مالس گھرس مز جوان نیچو اس مگر تم جوان نیچی ہت جناز پڑنائت افسوس تمس مالس پہ یمس مالس گھرس مز جوان نیچو مگر سہ جوان نیچو ہکان جناز پڑنائت افسوس تمس مالس پہ تمس مالس پہ یمس مالس گھرس مز جوان نیچو اس مگر تم ہس پگہ سورہ فاتحہ تہ پڑھت کس کرو پن قبر ہند نا ہیو زہ مرن چھو سارن زہ تلا کنس مل گھرس مز پرسان نماز پہ انقلاب کمو چیزو ست اگر لڑکہ ڈرگسن مز لوگ کمو چیزو ست یل نمس نفس زہ حلحال ووتمت یل نمس نفس زہ رت چیزو ووتمت یہ گھرس مز تتان مول زنگ پہ زنگ تھت مول زی ٹی وی پہ ٹی وی وچت امس کس تربیت نی جس گھر میں زی ٹی وی پہ ماں ہوتی ہو جس گھر میں باپ کے منہ میں سگریٹ ہو اس گھر سے حسین جیسے بیٹے نکلتے ہیں کیا تم گھر میں حسین سی نیچی اس گھر میں چرسی اور بھنگی نکلتے ہیں